السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ڈیڈی، ٹھیٖک چھُکھو؟ اَوَے لَگیو ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اَوا، ٹھیٖکھٕے اوسُس۔ نٮ۪ماز پٔرتھا؟ اَوا، پٔرٕم نٮ۪ماز، وۄنۍ پٔرٕم۔ آ۔ کٲم وٲم ٲس ییٚتہِ کینٛہہ اورٕ یورٕ؟ ناو لَگیو ییٚتہِ ناو کِہیٖنۍ کٲم۔ مےٚ دوٚپ، ٲس ما کٲم، تیٚلہِ کَرٕ ہا بہٕ سۄے۔ نہ، نہ، نو، ژٕے روزدَر چھُکھ، آز چھِ روزدٔری ہِنٛدۍ دۄہ۔ ژٕ کر کٲم، ژٕ تر اَپور، ژٕ کر تِلاوت۔ ژےٚ وَنہِ یا بہٕ کٲم لَگیو، آزَے چھُ گرم، آزَے روزدٔری چھِ۔ نیر لَگَے کر تِلاوت اَپٲرۍ، نیر۔ تُل، تُل، بہٕ کَرٕ تِلاوتھٕے تیٚلہِ۔ نیر لَگَے۔ شوق کیٛاہ چھُ کڑان؟ زن چھُ پٹنی ٹاپس گٲڑۍ پکناوان، توٚملہٕ گٲڑۍ۔ تو داندا، تو داندا، 1 ہو بجے، 21 گٲنٛٹہٕ وٲتۍ أمِس شۄنٛگِتھ۔ تو داندا، وۄتھِ نہٕ اَمہِ سۭتۍ کینٛہہ۔ تو نو ڈیڈیا، ژےٚ مےٚ زُو کوٚڑُتھ۔ یہِ کیٛاہ ترٛٹھا لگٲوٕتھ ژےٚ؟ نو، ییٚلہِ نہٕ ووٚتھکھٕے، وۄتھنُے چھُکھ نہٕ، اگر مۄنٛڈ تہِ پھِرناوہوے پیٚٹھۍ، تیٚلہِ تہِ وۄتھکھ نہٕ۔ او، بہٕ چھُس نہ پاپا تھکان۔ تو ژٕ کَمہِ سۭتۍ تھوٚکُکھ؟ 1 بجے 1۔ أتھۍ چھِ روزدٔری، ژٕ چھُکھ نا منٛدچھان تہِ؟ روزدٔری کر پٮ۪ٹھ چھُ؟ نو، أزۍ اوس نا گۄڈٕنیُک دۄہ، ژےٚ بہٕ منٛدچھوتھس، یہِ تہِ چھے نا پتہ؟ او، مےٚ چھا پتہ۔ شِکس أنِتھ ژےٚ یتھ گرس۔ او، مےٚ کیٛاہ کوٚر؟ مےٚ کیٛاہ کوٚر؟ ژےٚ بنہِ ہی نا روزدر بِہُن۔ او پاپا، مےٚ چھِنہ بۄچھِ لگان۔ بیٚیہِ چھُ یپٲرۍ یہِ ایگزام ووت نہ نزدیٖک۔ ژےٚ ہِوِس جوانس لگیا بۄچھِ؟ ایگزام چھُنو، ایگزام کیمسٹری چھُ یوٗتاہ بوٚڑ مےٚ نوٹ، تتھ کیٛاہ کرٕ بہٕ؟ نو، اورٕ چھِنہ لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن چھُنہ ایگزام۔ تو تِمن چھُ لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن آرٹس، مےٚ چھُ میڈیکل۔ نو، تِمن تہِ حظ چھُ میڈیکلٕے۔ مےٚ چھُ میڈیکل، مےٚ چھُ پٮ۪وان ییٚتٮ۪س رِیَکشَن لٲج کَرٕنۍ، سۄ چھِ یجبیارِ سپدان۔ نو، یَتھ ماہِ رمضانَس منٛز تہِ لوگتھا ژےٚ یہِ۔ کر ژھۄپہٕ وۄتھ داندا نیر۔ نو، بٔے روزدر چھُس، ترٛاو یِمن گُپنن گاسہٕ، ہوٚتٮ۪ن باغہٕ پٮ۪ٹھ گاسہٕ۔ ژٕ کر کٲم نا، بہٕ ژھٕن پَرُن ترٛٲوِتھٕے، بہٕ رَچھٕ یِمَے گُپن۔ اللہ اکبر، اللہ۔ خبر افطارے کوٚرُکھ، یہِ شاہد صٲب کتہِ چھُ؟ شاہد صٲبا۔ کیٛاہ ڈیڈیا؟ چلو یوٗرۍ یہِ لگیو۔ کیٛاہ ڈیڈی؟ وَلہٕ بیٚہہ۔ دوٚپ مےٚ افطار کوٚرہے۔ ژےٚ کوٚرتھا پانہٕ افطار؟ وَلہٕ بہٕ کَرٕ اَپارِ کَنہِ۔ مٔمی تھوٚوُے یہِ کہِ یہِ افطار خٲطرٕ۔ مےٚ چھے ژےٚ ٲدۍ أنمٕژ یہِ بادام ڈرٛنٛک۔ اَوا۔ اَمہِ سۭتۍ کَرٮ۪کھ ژٕ افطار، بیٚیہِ چھے یہِ پھِرِن، یہِ چھے چاے۔ پتہٕ یِیَکھ ژٕ نٮ۪ماز پٔرِتھ۔ اَوا۔ پتہٕ یُتھُے بتہٕ کھیٚیَکھ ژٕ، یِم ڈیوٹِن زٕ چھی، یِم چیٚزِ بتس پٮ۪ٹھ۔ تُل، بیٚیہِ ٹھیٖک چھُے مےٚ ہٮ۪نٛد وٮ۪نٛد سیر کھنٛڈ اوٚنمُت، بیٚیہِ خربٕز سیر کھنٛڈ۔ اَوا۔ تِم تہِ کھیٚزِ پتہٕ لگیو۔ ہاں؟ تُل، ٹھیٖک چھُ۔ تُل، کر ژٕ افطار، بہٕ کرے اپارِ کنہِ تہٕ مےٚ تہِ چھُنہ پتہٕ نٮ۪ماز پرنہِ گژھُن۔ تُل، ییٚلہِ ٹھیٖک چھُ۔ نیر۔ نیر ژٕ اَپور، تُل۔ تُل، تُل۔ الحمدللہ رب العالمین۔ شُکر بٔنِن خۄدایَس کُن۔ کوٗتاہ عزت چھُ روزے۔ بۄچھِ بلاے لٔج، خبر یہِ مٔمی کوٚت گٔے۔ تَلے مٔمی، بَتہٕ پھوٚلَن مٔمی۔ تو کَتھ لوگُتھ ییٚتہِ شور؟ کیٛازِ، سۄ کوٚت گٔے، مٔمی کوٚت گٔے؟ سۄ ٲس وارِ منٛز گٔمٕژ۔ آ، بَتَے، مےٚ دوٚپ بَتہٕ پھوٚل دی مےٚ۔ کھےٚ بَتہٕ، دُہٕلہِ کھاو چھُکھ وۄتھ گاسان ہوٚتہِ۔ کٔژِ لَٹہِ ووٚنُے گاسان؟ تہٕ یہِ کیٛاہ؟ یا بَتہٕ، بیٚیہِ کیٛاہ چھُ؟ نہ، یہِ چھا بَتہٕ، یہِ زَن بیٛٲلۍ توٚمُل چھُ۔ یہِ کَرو؟ یہِ ہاو سحرن ہُرییو، اَسہِ دوٚپ گُپنن ترٛاوو۔ وۄنۍ ییٚلہِ ژےٚ بَتہٕ ژھوڑُتھ، وۄنۍ دوٚپ ژےٚ دِمہوے۔ تہٕ یہِ چھُ ہردُک، پٔتمہِ ہردُک چھُ یہِ۔ کھیوٚو وۄنۍ یِہوے۔ وۄنۍ کیٛاہ بٕے آپراو یا؟ تُہۍ چھِو اَسہِ دُہٕلۍ کھاوان بے قدری کران۔ نو، تۄہہِ چھو ییٚتہِ تہِ بے قدری، وَتہِ تہِ تہٕ تَتہِ تہِ۔ شِکس لدٕ شِکس أنِتھ یَتھ گرس۔ کھےٚ جلدی، اگر کھیوٚن چھُے وۄتھ، ہُمن گُپنن اَن گاسہٕ۔ مہ لاگ ییٚتہِ مٔکھرٕ کرٕنۍ، گُپنن أنۍزِ گاسہٕ ضروٗر۔ کھےٚ اگر کھیوٚن چھُے، ژےٚ کتہِ تھاوہوے نہٕ ییٚتہِ وازوان تھاوہوے ییٚتہِ۔ ژٕ نہِ یہِ پرسُک بتہٕ پانس سۭتی۔ بہٕ کرٕ کٲم، بہٕ انہٕ گُپنن گاسہٕ، بیٚیہِ کھٮ۪مہٕ بہٕ پانس تہِ وۄنۍ گاسہٕ لووٕے تتے۔ مہ کھےٚ، زہر کھےٚ۔ ہاے خۄدایا، کۭژاہ بے قدری چھِ اَسہِ دُہٕلۍ کھاوان ییٚتہِ۔ اَمہِ کھۄتہٕ بہتر اوس مےٚ روزدارٕے روزُن، عزتُک بتہٕ کھٮ۪مہٕ ہا۔ مےٚ باسان پگہٕے پٮ۪ٹھ روزے بہٕ تہِ روزدار۔ آ، تی گٔے جان۔ سبسکرائب کیجیے ہمارے یوٹیوب چینل کو اور بیل آئیکن پر ضرور پریس کیجیے۔